اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، بہٕ چھُس تُہُنٛد فورتھ کلاس میتھ ٹیٖچر حبیب اللہ ڈار، UPS اُجرٕ پٮ۪ٹھ۔ پیارے بچو، اَتہِ چھُ اَسہِ پَرُن چیپٹر نمبر 3، ییٚمیُک ناو چھُ اے ٹرپ ٹُو بھوپال۔ اَمیُک گۄڈٕنیُک کوسچن چھُ فِل اِن the blanks. اَسہِ چھِ خٲلی جاے مُکمل کَرنہِ۔ سوال چھُ یِتھ کٔنۍ بنٲیِتھ، تَتہِ چھِ لیکھِتھ گۄڈٕنیتھٕے یِم خٲلی جاے بٔرِو سُے۔ خٲلی جایہِ منٛز کیٛاہ چھُ اَسہِ بَرُن؟ گۄڈٕنیتھٕے چھُم لیوٗکھمُت نمبر اِن فِگٲرٕس، یعنی فِگرَن منٛز آسہِ اَسہِ نمبر دِتھ۔ ییٚمٮ۪ن چھِ لیکھِتھ نمبٲرٕس اِن وٲڈٕس، یِم چھِ اَسہِ وٲڈَن منٛز تہِ دِتھ۔ بیٚیہِ چھِ number in figures, number in words. تہٕ تیٚلہِ کیٛاہ چھِ اَسہِ خٲلی جاے بَرٕنۍ؟ گۄڈٕنیتھٕے وٕچھو أسۍ، گۄڈٕنیتھ چھُ اَسہِ اے پارٹ مےٚ بَنومُت یَتھ منٛز 99۔ ییٚمٮ۪ن چھِ لیکھِتھ اِن وٲڈٕس 99۔ یِتھَے کٔنۍ چھِ بیٚیہِ فِگرَن منٛز 55,196۔ یہِ چھِ فِگرَن منٛز، یور چھِ وٲڈَن منٛز دِتھ۔ یِتھَے کٔنۍ چھِ اَمیُک بی پارٹ تہِ کٔرِتھ مےٚ تھوٚومُت، مگر سی پارٹَس منٛز چھُنہٕ مےٚ گۄڈٕنیتھٕے لیوٗکھمُت فِگرَن منٛز کینٛہہ۔ فِگرَن منٛز چھُو تۄہہِ پانَے لیکھُن۔ یِتھ کٔنۍ لیکھِتھ چھُ 1600، یعنی کہِ یَتھ جایہِ چھُو تۄہہِ لیکھُن سی پارٹَس منٛز 1600۔ یِتھَے کٔنۍ چھُ ییٚمٮ۪ن مےٚ لیوٗکھمُت یَتَتھ فِگرَن منٛز، ییٚمٮ۪ن چھُو تۄہہِ لیکھُن اِن وٲڈَن منٛز پانَے۔ تو یِتھَے کٔنۍ چھُ یہِ برٛونٛہہ کُن پَکناوُن یہِ سوال۔ اَتھ چھِ یِم پارٹ زٕ، ژور، پانٛژھ، ترٛےٚ چھِ مےٚ کٔرۍمٕتۍ۔ تہٕ اَمیُک دوٚیِم کوسچن چھُ بیٚیہِ skip count by thousands and fill in the blanks۔ ییٚتہِ چھِ اَسہِ کَرٕنۍ کٲم، اَسہِ چھِ ییٚتہِ یِم اَسہِ سِکِپ اَتہِ گٔمٕتۍ چھِ، یہِ چھُ مےٚ یَتَتھ بَنومُت کوسچن۔ سِکِپ میٖنٕز گوٚو یَتھ جایہِ اَسہِ مِس چھِ گوٚمُت، یعنی خٲلی یَتھ جایہِ چھِ، تَتھ جایہِ چھِ اَسہِ پانَے لیکھُن، مگر اَسہِ چھِ تھاوزَنٛڈ کَرٕنۍ اَتھ منٛز کاوُنٛٹ، یعنی کہِ 1000، 2000، 3000، سُہ یِتھ کٔنۍ أسۍ وَنان چھِ۔ مگر ییٚتہِ چھُ مےٚ سٹارٹ کوٚرمُت 8520، یعنی 8520۔ اَتھ ییٚلہِ أسۍ 1000 کَرو ایڈ، ییٚتہِ گوٚو 9520۔ پَتہٕ ییٚلہِ بیٚیہِ کَرو 1000 ایڈ، گوٚو 10,520۔ یِتھَے کٔنۍ چھِ یِم خٲلی ڈَبہٕ یورٕ مےٚ تھٲیمٕتۍ، یَتَتھ ییٚلہِ واتان چھِ، یِم چھِ یِوان 17,520۔ یِتھَے کٔنۍ یِم خٲلی ڈَبہٕ چھِ پانَے بَرٕنۍ، یَتَتھ ییٚتہِ أسۍ والو، یَتَتھ ییٚتہِ واتان چھِ، یِم چھِ سَمان 27,520۔ یِتھَے کٔنۍ پَکان چھِ أسۍ برٛونٛہہ کُن، یِم یِم ڈَبہٕ چھِ یَتَتھ خٲلی، یِم چھِو تۄہہِ پانَے بَرٕنۍ۔ یہِ چھِ واتان تقریٖباً، یَتھ چھِ أمۍ لیوٗکھمُت 57,520۔ ییٚتہِ پٮ۪ٹھ گوٚو 58، یَتھ گوٚو 59، یَتھ گوٚو 60,520۔ تو یہِ چھُ تۄہہِ گۄڈٕنیُک کوسچن تہٕ دوٚیِم کوسچن، یہِ چھُو تۄہہِ پننہِ بُکہِ پٮ۪ٹھ یِتھَے کٔنۍ لیکھُن۔ تو اَمہِ لیسنہِ ہُنٛد آز مۄکلٲے أسۍ گۄڈٕنِکۍ زٕ کوسچن۔ انشاءاللہ نیکسٹ آف لاین کلاس منٛز پَکو أسۍ اَمہِ نِش برٛونٛہہ کُن، کَرو أسۍ ترٛیٚیِم تہٕ ژوٗرِم کوسچن۔ تیٖتِس کالَس بِہِو خۄدایَس حوالہٕ۔